کینٛژن ہٕنٛدِ خٲطرٕ چھُ یہِ دۄہ یِمن بُلندی بخش، یِمن مقام بخش، یِمن وقار بخش، یِمن عزت دی، یِمن بُلندی دی ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ؤلِو بوٗزِو اَمچہِ کینٛہہ انڈیکیشن، نِشٲنی، کِتھ پٲٹھۍ گژھِ وقوع پذیر یہِ واقعہ، کِتھ پٲٹھۍ یِیہِ یہِ قیامتُک منظر، یہِ قیامتُک دۄہ۔ رۄب فرماوان، "اذا رجت الارض رجا"، ییٚلہِ زٔمیٖن یی ہِلاونہٕ، ییٚلہِ زٔمیٖن یی ألراونہٕ، مگر یِیہِ سخت ہِلاونہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو صٲبر، تُہۍ چھِو ذہیٖن، تُہۍ چھِو فتیٖن، تُہۍ چھِو چالاک، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ تُہۍ تھٲیزیو دھیان۔ اذا رجت الارض رجا، ییٚلہِ زٔمیٖن یی ألراونہٕ، ہِلاونہٕ، مگر یِیہِ سخت تریٖن ہِلاونہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کوٗتاہ زلزل گژھِ؟ وبست الجبال بسا۔ یِم یِم مضبوٗط پہاڑ چھِ، یِمن کیٛاہ سپدِ؟ یِمن سپدِ ریزٕ ریزٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم کِتھۍ یِن نظرِ؟ یِمن از بلڈوزر لاگنہٕ یِوان، یِمن از ماڈرن ٹیکنالوجی استعمال کٔرِتھ اکھ اکھ ٹُکرٕ، اکھ اکھ کٔنۍ چھِ یِوان ٹُکرن منٛز تبدیل کرنہٕ، امہِ پہاڑٕ نِش الگ کرنہٕ۔ مگر ییٚلہِ زٔمیٖن یی ہِلاونہٕ، ییٚلہِ زٔمیٖنس ألرایہِ پروردگار، ییٚلہِ زلزل گژھِ قیامتُک، یا رسول اللہ صلی اللہ علیہ وسلم، فکانت ہباء منبثا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو حض پننِس اُمتس، یِمن پہاڑن گژھِ وُڑوٕنۍ گرد، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ بوٗزِو، وکنتم ازواجا ثلاثہ، تُہۍ گٔژھِو انسان، تُہۍ گٔژھِو انسان ترٛٮ۪ن گروہن منٛز تمہِ دۄہ تقسیٖم۔ ییٚلہِ قیامت گژھِ وقوع پذیر، ییٚلہِ زٔمیٖن یی ہِلاونہٕ، ییٚلہِ پہاڑن گژھِ ریزٕ ریز، ییٚلہِ آسمان یی چھٔلۍ چھٔلۍ ؤسِتھ، ییٚلہِ سورُے دُنیا گژھِ فنا، وکنتم ازواجا ثلاثہ، انسانیت گژھِ ترٛٮ۪ن گروہن منٛز تقسیٖم، یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم ترٛےٚ گروہ کم آسن؟ یاد تھٲیزیو۔ اکھ گوٚو السابقون، السابقون۔ بیٛاکھ گوٚو اصحاب الیمین، گٔے زٕ گروہ۔ بیٛاکھ گوٚو اصحاب الشمال۔ اکھ گوٚو سابقون، بیٛاکھ گوٚو دٔچھنہِ وٲلۍ، بیٛاکھ گٔے کھوورِ وٲلۍ۔ رۄبا، یتھ جماعتس دیٖزِ دٔچھنہِ والٮ۪ن اندر جاے، یتھ جماعتس دیٖزِ کھوورِ والیو نِش نجات۔ آمین یا رب العالمین۔ یہِ چھُ تمہیٖد، مگر وۄنۍ یِم آسن اجتماعس آمٕتۍ، وۄنۍ یِم آسن دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، وۄنۍ یِم پانہٕ ؤنۍ آسن سمیمٕتۍ مُختٔلِف مقاماتن پٮ۪ٹھ دیٖنہٕ کِس رِشتس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن پانہٕ ؤنۍ آسہِ رۄب سٕنٛدِ رضا خٲطرٕ محبت، کُنہِ جایہِ آسن سمان، رب العالمین سٕنٛز رضا آسٮ۪کھ ملحوظ۔ خۄفتن پٔرِتھ نیرن وارٕ کار، صحیح سلامتی سان واتنایکھ پننِس اہل و عیالس منٛز پروردگار۔ آمین۔ یِن اورٕ ملحوظ آسٮ۪کھ تمہِ ساتہٕ تہِ رب العالمین سٕنٛز رضا۔ ییٚلہِ نیرن نماز پٔرِتھ پنُن گرٕ کُن تُلن قدم، جُدا تہِ آسن گژھان، مگر امہِ ساتہٕ تہِ آسٮ۪کھ ملحوظ رب العالمین سٕنٛز رضا۔ یِمن کیٛاہ دی انعام پروردگار؟ گوٚبرۍ تھاون یاد، عزیز تھاون یاد، شفیق تھاون یاد، یار تھاون یاد، دوست تھاون یاد۔ کیٛاہ فرماوان؟ محشر گژھِ بپا، قیامت گژھِ بپا۔ تۄہہِ بوٗزوٕ، قیامت گژھِ بپا۔ صحیح مسلم، کتاب البر والصلة والآداب۔ امام مسلم سٕنٛز صحیح المسلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث، ییٚمِس ونان امیر المومنین فی الحدیث، ییٚمۍ 3 ؤرین اندر تِژھ محنت کٔر میانیو گوٚبرو، ییٚمِس 3 ؤری دِتۍ تقدیرن پتہٕ پتہٕ پکنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 7 ہجری اندر اوٚنُن ایمان، 7 ہجری اندر اوٚنُن ایمان۔ کٔمۍ اوٚن ایمان؟ ابو ہریرہ رضی اللہ تعالیٰ۔ اللہ اکبر۔ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ پتہٕ پتہٕ پکنس دیُتُس رب العالمینن سٕنٛدٮ۪ن 3 ؤرین ہُنٛد پیریڈ، 3 ؤرین ہُنٛد وقت۔ مگر تیٖژ کٔرٕن محنت۔ ییٚلہِ تُہۍ کِتابہٕ کھوٗلِو، سارے دیٖنچہِ کِتابہٕ، ساروی کھۄتہٕ زیادٕ حدیث مبارک روایت کرن وول، ییٚمِس ناو، ییٚمِس کنیت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ کۭتیاہ احادیث؟ 5374 یا 76 احادیث مبارک روایت کرن وول۔ اصلی ناو اوسُس عبداللہ، وفی روایہ عبدالرحمن۔ اصل ناو اوسُس عبداللہ یا عبدالرحمن۔ پرژھن وٲلۍ ٲسِس پرژھان، مےٚ کُن روٗزِو متوجہ۔ انتظامیہس تہِ کرٕ بہٕ گُزٲرِش، تھوڑا کرن یُن گژھُن کرن تھوڑا کم۔ کیازِ؟ توجہ چھُ اورٕ یورٕ گژھان۔ کیٛاہ؟ ییٚلہِ پرژھن والیو پرٛژھُس، ژےٚ 3 ؤری میلی تقدیرس اندر پتہٕ پتہٕ پکنس، دل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کِتھ پٲٹھۍ گٔیی یہِ عظمت حٲصِل؟ ژٕ چھُکھ ساروی کھۄتہٕ زیادٕ احادیث مبارک روایت کرن وول۔ دوٚپ مےٚ، پرٛژھِو مہاجرن، پرٛژھِو انصارن۔ مہاجر ٲسۍ تجارتس اندر آوٕرۍ، انصٲرۍ ٲسۍ زمیٖندٲری اندر آوٕرۍ، مگر بہٕ اوسُس آسان مُدعے گٔنڈِتھ، کیٛاہ نیرِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ کوٚرہم اورے سوال، گوٚبرا ون کیٛاہ چھُے طمع؟ عرشہِ والہِ أسۍ تہِ چھِ طمع ہٮ۪تھ آمٕتۍ۔ یِتھ پٲٹھۍ أمۍ سُنٛد طمع اوٚنُتھ جمع، انکھ نا از سٲنۍ طمع تہِ جمع؟ أسۍ چھِ کورِ مٲلۍ، از کر یتھ جماعتس پردٕ پوشی، از کر عالمہٕ چٮ۪ن کورٮ۪ن پردٕ پوشی۔ أسۍ آیی بیمار، از کر سانٮ۪ن روحٲنی بیمارٮ۪ن شفا، از کر سانٮ۪ن جسمٲنی بیمارٮ۪ن شفا۔ أسۍ چھِ دکہٕ زد، أسۍ چھِ پتھر پیمٕتۍ، أسۍ چھِ قرض دار، أسۍ چھِ نوتوان، أسۍ چھِ کمزور، اسہِ بناو طاقتور۔ آمین یا رب العالمین۔ عرشہِ والیا، ییٚتہِ چھی نرِ مزوٗر۔ عرشہِ والیا، ییٚتہِ چھی عیال بار، از کرُکھ پننے ڈیرٕ سیر۔ آمین یا رب العالمین۔ وَن سا گوٚبرا، کیٛاہ چھُے طمع؟ دوٚپُن، طمع چھُم یہِ تُہنٛدِ زُبٲنہِ مُبارکہٕ نیرِ ہے، تہِ گوٚژھ روزُن میٲنِس حفظس اندر محفوٗظ، میٲنِس یادداشتس اندر محفوٗظ۔ کٕہٕنۍ کلام گوٚژھُم نہٕ مشرب گژھُن، یہِ بوزٕ ہا از زبانِ درفشانِ حضرت محمد رسول اللہ۔ ژادر بچھٲو ابو ہریرہ رضی اللہ تعالیٰ عنہن۔ ژادر بچھاونہٕ پتہٕ کوٚر دعا ربِ کائناتس کُن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ دعا کرنہٕ پتہٕ ووٚنہس، فرموس، تُل ژادر۔ ژادر تُجُکھ تھوٚد، فرموہس، ول بیٚیہِ۔ دپان، ژادر ولنٕچ ٲس تٲر۔ امہِ بعد یہِ کینٛژھا بوزُن اوسُس از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ سورُے اوسُم روزان حفظس منٛز محفوٗظ۔ کرکھ نہ سانٮ۪ن اولادن تہِ حفظِ قرآن نصیب، حفظِ حدیث نصیب، بنایکھ نہ سٲنۍ اولاد تہِ سانٮ۪ن چشمن ہُنٛد شہجار۔ آمین یا رب العالمین۔ یِہوٚے خۄش قسمت کرن روایت، فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ان اللہ یقول یوم القیامہ، قیامت گژھِ بپا تہٕ رب العالمین کرِ اعلان۔ عرشہِ والے، ییٚمہِ جمٲژ ہٕنٛدِ حق تہِ کٔرۍ زِ یہِ اعلان۔ آمین یا رب العالمین۔ ان اللہ یقول یوم القیامہ، بے شک فرمایہِ قیامت دۄہ پروردگار، کیٛاہ وَنہِ؟ این المتحابون بجلالی، کتہِ سا چھِ تِم یِم کھۄڑوٕنِکۍ ٲسۍ، یِم دٔچھِنۍ پٲرِکۍ ٲسۍ، یِم نٲندی ہٕنٛدۍ ٲسۍ، یِم نٲنلٕکۍ ٲسۍ، یِم آنگِکۍ ٲسۍ، یِم مٔٹۍ پٲرِکۍ ٲسۍ، کرٛنہِ گامِکۍ ٲسۍ، تھٔجوارِکۍ ٲسۍ، کنٮ۪ل ونٕکۍ ٲسۍ، بانڈر پٲرِکۍ ٲسۍ۔ کتہِ سا چھِو تِم یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ محبت کران، یِم میانہِ خٲطرٕ ٲسۍ أکِس اکھ لول بران، یِم میانہِ خٲطرٕ ٲسۍ أکِس اکھ سُکھس تہٕ دُکھس منٛز بکار یِوان، یِم مےٚ خۄش کرنہٕ خٲطرٕ ٲسۍ أکِس اکھ سۭتۍ ملاقات کران، یِم مےٚ رٲضۍ کرنہٕ خٲطرٕ ٲسۍ أکِس اکھ دعا کران؟ کتہِ سا چھِو تِم یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ محب، پانہٕ ؤنۍ محبت کرن وٲلۍ؟ انعام کیٛاہ دِیس؟ یاد تھٲیزیو پٔتِم آیات۔ اذا رجت الارض رجا وبست الجبال بسا۔ ییٚمہِ دۄہ زٔمیٖنس یی زلزل کرنہٕ، ییٚمہِ دۄہ آسمان یی پھٹِتھ، ییٚمہِ دۄہ پہاڑ گژھن ریزٕ ریزٕ۔ مگر از کیٛاہ دی یِمن میٲنِس رضاہس اندر محبت کرن والٮ۪ن انعام پروردگار؟ انعام کیٛاہ دِیَکھ؟ الیوم اظلہم فی ظلی یوم لا ظل الا ظلی۔ ؤلِو سا ہے، از دِمہو بہٕ یِمن سارنٕے، دٔچھِنۍ پٲرِکۍ، کھووُرۍ پٲرِکۍ، نٲندی ہٕنٛدۍ، گامٕکۍ، قصبٕکۍ تہٕ شہرٕکۍ، از دِمہو بہٕ یِمن سارنٕے پننِس سایس اندر جاے۔ از دِمہو بہٕ یِمن سارنٕے پننِس سایس منٛز جاے، ییٚمہِ دۄہ نہٕ میانہِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ جاے دِنہٕ وول۔ آمین یا رب العالمین۔ کمہِ دۄہ دی جاے؟ گوٚبرۍ تھاوان یاد، ماجہِ تھاوان یاد، کورِ تھاوان یاد، پٔرمٕتۍ لیکھمٕتۍ تھاوان یاد۔ کمہِ دۄہ دی؟ فکیف تتقون ان کفرتم یوما یجعل الولدان شیبا۔ ہتا ژٕ کِتھ پٲٹھۍ بچکھ اتھ دۄہس اندر؟ سورہ مدمل۔ فکیف تتقون ان کفرتم یوما یجعل الولدان شیبا۔ ہے، یاد ہسا تھٲیزیو۔ رب فرماوان، ہتا ژٕ کِتھ پٲٹھۍ بچکھ قیامت دۄہ؟ ییٚلہِ ژٕ دیٖنہٕ نِش ژوٚلمُت آسکھ، ییٚلہِ ژٕ دیٖن باونہٕ نِش، اپناونہٕ نِش، پھٔہلاونہٕ نِش آسکھ پنُن پان دیُتمُت کفرس اندر پیش کٔرِتھ، انکارس اندر پیش کٔرِتھ، یہِ چھُے سُہ دۄہ، یوما یجعل الولدان شیبا، ییٚمہِ دۄہ لۄکٕٹۍ بچہِ لبن پنُن پان بُجرس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دۄہ ییٚلہِ یِیہِ، لۄکٕٹۍ بچہِ بٕڑن، تِمن آسہِ نہٕ عمر 40 ؤری، 60 ؤری، 70 ؤری، مگر دۄہ آسہِ تیوٗتاہ ہیبت ناک، تیوٗتاہ خوفناک، لۄکٹی بچہِ بٕڑن، یا رسول اللہ صلی اللہ علیہ وسلم۔ شیبا، شیبا گوٚو، ییٚلہِ یِمن کُن نظر ترٛاوو، یِہنٛدٮ۪ن مویہِ والن، یِہنٛدٮ۪ن مستہٕ والن، یِمن آسہِ از قۄدرت امہِ دۄہ کہِ ہٲبت سۭتۍ لۄکُٹ ٲسِتھ مس چھتیومُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ السماء منفطر بہ، یہِ آسمان والو ہن أسۍ چھٔلۍ چھٔلۍ، چھکراونہٕ یی یہِ آسمان، یا رسول اللہ صلی اللہ علیہ وسلم۔ کان وعدہ مفعولا، یہِ آسہِ أمۍ سٕے رب سُنٛد وعدٕ، یہ ہو کے رہے گا۔ کسی کی مجال نہیں ہے اس چیز کو روکنے کی۔ یہ چیز، یہ زلزل، یہ انفطار، یہ انشقاق، یہ شق گژھُن، یہ زمین ہلاوٕنۍ، یہ آسمان چھٔلۍ چھٔلۍ والُن، یہ رُکایہِ نہٕ کانٛہہ۔ کان وعدہ مفعولا، یہ گژھِ ضروٗر۔ یہِ چھُ رۄب سُنٛد وعدٕ اور یہِ چھُ دُنیاہس وٕچھُن۔ پتہٕ کیٛاہ سپدِ؟ وۄنۍ چھُ کھولُن سورہ حج۔ یوم ترونها تذهل كل مرضعة عما ارضعت۔ ییٚمہِ دۄہ تُہۍ وٕچھِو، یۄس موج پننِس بچس دۄد چاونس منٛز پنُن غذا تراوان، بچہِ آسان شۄنٛگِتھ، بچہِ دِوان کرٛٮ۪کھ، موج آسان بتہٕ کھٮ۪وان، چاے چٮ۪وان، موج تھاوان بتہٕ اڈلیوٚک، موج تھاوان چایہِ پیالہٕ پتھر، یہِ یِوان تہٕ یہِ لاگان دۄد چاوناونٕچہِ جایہِ۔ دۄد چاوناونٕچہِ جایہِ لاگان پننِس بچس۔ ییٚلہِ بچہِ ودُن ہٮ۪وان، ییٚلہِ بچہِ لۄکُٹ آسان، مگر یہِ چھُ سُہ دۄہ، یوم ترونها تذهل كل مرضعة عما ارضعت۔ ییٚمہِ دۄہ تُہۍ وٕچھِو، أمِس ماجہِ گژھِ دۄد چاوناوُن بچے مشرب یا رسول اللہ صلی اللہ علیہ وسلم، یۄس نہٕ أچھ پٮ۪ٹھ مٔش زٕرناوان، یۄس ہشہِ ہٕنٛز کھرٛٮ۪کھ تہِ کران برداشت، یۄس ہیرٕ باب سٕنٛز کھرٛٮ۪کھ تہِ کران برداشت، یۄس زام ہٕنٛز تہٕ درُے سٕنٛز کھرٛٮ۪کھ تہِ کران برداشت، یۄس کالچن بعضے کینٛژن گرن منٛز نۄشہِ کامہِ منٛز کمزوری کرنس پٮ۪ٹھ چوب دِنہٕ یِوان، مگر یہِ کران چوب برداشت، بچہِ سُنٛد ودُن نہٕ کران برداشت۔ ییٚلہِ بُنیُل گژھِ، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها۔ اوترٕ گوٚو کٔژن تام سیکنڈن ییٚتہِ اور دِیُن زلزالو نِش، زلزلو نِش، بُنِلو نِش نجات۔ آمین۔ کٔژن تام سیکنڈن گوٚو، بہٕ اوسُس آوُٹ آف سٹیشن، تتہِ تہِ گوٚو، ییٚتہِ تہِ گوٚو۔ مےٚ کوٚر ناظم ضلعہن سۭتی فون، دوٚپُن، اورٕ تہِ گوٚو حظ۔ سارے طرفہٕ ٲس آواز مُسلمانن ہٕنٛز زبٲنۍ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ 277۔ سٲری ٲسۍ لا الہ الا اللہٕچ آواز وِردِ زُبانِتھ۔ مگر اتھ زلزلس اندر چھُ بچہِ روزان دُنیٲیی زلزلس اندر یاد، مگر ییٚلہِ آخرتُک زلزل گژھِ، یوم ترونها تذهل كل مرضعة عما ارضعت، ییٚلہِ آخرتُک بُنیُل گژھِ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ 9 رٮ۪تن آسہِ اولاد للنومُت پننِس رحمس اندر، 7 رٮ۪تن آسن یٔڈ ہیوٚر کُن کٔرِتھ کھیوٚمُت تہٕ چوٚمُت۔ ڈاکٹرن چھُ ووٚنمُت، اگر لرِ پھیرکھ بچس واتہِ نۄقصان۔ یِمو چشمو چھِ تِم ماجہِ وٕچھمٕژ، یِمو چشمو چھِ تِم کورِ وٕچھمٕژ، یِمو چشمو چھِ تِم ہمشیرٕ وٕچھمٕژ، یِمن ڈاکٹرن کٔر ایڈوایس، مِسہِ تہِ کٔر نصیحت، اگر لرِ پھیرکھ، اگر لرِ شۄنٛجکھ، اولادس واتہِ نۄقصان۔ أمۍ ماجہِ چھُ 7 رٮ۪تن پنُن شۄنٛگُن کوٚرمُت یٔڈ ہیوٚر کُن کٔرِتھ پیش، یُس عام حالتس اندر ناجٲیز، عام حالتس اندر منع، عذر کِس موقعس پٮ۪ٹھ پرمٹڈ۔ ییٚمہِ ساتہٕ عذر آسہِ، تمہِ ساتہٕ چھُ احکام بدلان۔ عام حالتس منٛز شۄنٛگُن دٔچھنہِ لرِ یا کھوورِ لرِ، نہ یٔڈ تل کُن کٔرِتھ، نہ یٔڈ ہیوٚر کُن کٔرِتھ۔ مگر ییٚلہِ عذر آسہِ، احکام چھِ بدلان۔ أمِس ماجہِ عذر، أمِس ووٚن ڈاکٹرن، اولادس واتہِ نۄقصان۔ اولاد رچھنہٕ خٲطرٕ، اولاد سٕنٛز نعمت حٲصِل کرنہٕ خٲطرٕ 7 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگان موج، مگر اولادس نہٕ گزند واتناوان کینٛہہ، تکلیف واتناوان۔ اوے ژٔج قرآن مجید کِس سورہ لقمانس اندر پروردگار سٕنٛدِ طرفہٕ کائنات خٲطرٕ یہِ آواز عام۔ کیٛاہ؟ ووصینا الانسان بوالدیہ حملته امه وهنا على وهن وفصاله في عامين ان اشكر لي ولوالديك الي المصير۔ کیٛاہ ووٚنُن؟ دوٚپُن، مےٚ کٔر وصیت انسانس مٲلِس ماجہِ متعلق حسنِ سلوکٕچ۔ کیٛازِ سا؟ حملته امه وهنا على وهن۔ چٲنۍ موج چھِ غمس پٮ۪ٹھ، چٲنۍ موج چھِ تکلیفس پٮ۪ٹھ تکلیف چانہِ خٲطرٕ کران برداشت۔ ییٚلہِ وۄنۍ تکلیف نِش کٔرٕن آزاد، گوٚو وضع حمل۔ ییٚلہِ زچگی ہُنٛد تکلیف کوٚرُن، یتھ أسۍ ونان چھِ خلٲصی ہُنٛد تکلیف کوٚرُن، یِم گۄبہِ کھۄر کورِ ہمشیرٕ، پروردگارا پنٕنۍ دستگیری کٔرٕکھ، پنٕنۍ دستگیری کٔرٕکھ۔ پروردگارا یِم بے اولاد، اولاد سٕنٛز نعمت کٔرٕکھ عطا۔ اسہِ چھِ سوٗزمٕتۍ یِم بناوُکھ سانٮ۪ن چشمن ہٕنٛدۍ شہجار۔ آمین یا رب العالمین۔ دپان وۄنۍ ییٚلہِ وضع حمل سپُد، وۄنۍ کیٛاہ چھے کران؟ وفصاله في عامين۔ وۄنۍ چھے دۄن ؤرین چاوان پننہِ دۄد چاوناونٕچہِ جایہِ دۄد۔ دۄن ؤرین۔ کینٛہہ بچہِ چھِ تیٖتیٛاہ آسان اتھ معاملس اندر ضدی، تِم چھِ ترٛٮ۪ن ؤرین تہِ چٮ۪وان۔ پتہٕ چھِ ماجہِ پٮ۪وان مرژٕوانٛگن لاگٕنۍ دۄد چاوناونٕچہِ جایہِ، مرژٕوانٛگن پٮ۪وان لاگٕنۍ، کیازِ بوٚڑ گٔژھِتھ چھُ یہِ ژوٚپ ہٮ۪وان۔ ماجہِ چھِ سٮ۪ٹھاہ زیادٕ تکلیف واتان، ییٚلہِ بچہِ بوٚڑ گٔژھِتھ دند یِنہٕ پتہٕ تہِ دۄد چھُنہٕ ترٛاوان۔ ہے زُو ہا کوٚڑتھم، ہے زُو ہا کوٚڑتھم، ہے مارتھس ہا۔ وۄنۍ چھِ یہِ موج اتھ جایہِ بعض اوقاتن اندر مرژٕوانٛگن لاگان، أمِس گوٚژھ دۄد مشرب گژھُن۔ رۄب چھُے فرماوان، یہِ موج چھے دِوان دۄن ؤرین، یہِ چھُ بظٲہر دۄد، مگر چھُکھ چوٗس۔ عام بچہِ تہِ چھُ أکِس ماجہِ نِش، یۄس دۄن ؤرین دۄد دِیس، 12 کوینٹل دۄد چٮ۪وان۔ کٔژ کوینٹل؟ 12 کوینٹل دۄد چٮ۪وان۔ اکھ اولاد پننہِ ماجہِ ہٕنٛدِ ناغرات منٛز، یُس ناغرات أمِس جٲری کران۔ وهديناه النجدين۔ وهديناه، زٕ تفسیٖر۔ لا أقسم بهذا البلد وأنت حل بهذا ووالد وما ولد لقد خلقنا الإنسان في كبد أيحسب أن لن يقدر عليه أحد۔ کیٛاہ ونان رۄب؟ فرماوان، وهديناه النجدين۔ مے کٔر أمِس انسانس رہنمٲیی، مے ہٲو أمِس انسانس دۄشوے وتہٕ۔ اکھ شرح کوٚر علماء کرامو، زٮ۪نہٕ پتہٕ کٔمۍ ہوو بچس، گژھ ماجہِ ہٕنٛزِ دۄد چنچہِ جایہِ کُن، دِ ژٕ، اورٕ گژھِ ناگرات جٲری۔ نجدین گوٚو یِمے زٕ جایہِ، یِمے زٕ دۄد چاوناون واجنہِ جایہِ، یِمن کُن قۄدرتی طور أمِس بچس ہدایت کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رۄب کیٛاہ ونان أمِس؟ دپان چھُس، وۄنۍ چھُکھ وفصالہ فی عامین، وۄنۍ ہا چھُکھ دۄن ؤرین أمِس دۄد چٮ۪وان۔ وۄنۍ کیٛاہ ووٚنمے؟ ان اشکر لی ولوالدیک، اکھ بٔنۍ زِ میون شُکر گُزار، یعنی رۄب سُنٛد۔ بیٚیہِ کٔمۍ سُنٛد بنکھ؟ بیٚیہِ بٔنۍ زِ مٲلِس تہٕ ماجہِ ہُنٛد۔ کوٗتاہ شُکر گُزار، کوٗتاہ شُکر گُزار۔ شُکر گُزار بٔنۍ زِ یوٗتاہ۔ رۄب چھُے فرمان، واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني۔ وۄنۍ گوٚکھ بوٚڑ، وۄنۍ پوٚرُتھ، وۄنۍ کوٚرُتھ بی ٹیک، وۄنۍ کوٚرُتھ ایم ٹیک، وۄنۍ بنیوکھ انجینئر، وۄنۍ بنیوکھ ڈاکٹر، وۄنۍ بنیوکھ پروفیسر، وۄنۍ بنیوکھ ہائی آفیشل۔ مگر ییٚلہِ ماجہِ نِش آسٮ۪کھ یِوان، مٲلِس نِش آسٮ۪کھ یِوان، ڈگری ٲسۍ کران تاہ، اتھس ٲسۍ ہاوان ونگ آف سبمشن، اتھس ٲسۍ ہاوان پر پھٕٹِتھ۔ یِتھ پٲٹھۍ یہِ بچہِ روزان أمِس ماجہِ آنپہٕ دارنہٕ خٲطرٕ ٲس یِتھ پٲٹھۍ ہاوان، یِتھے پٲٹھۍ بِہزِ مٲلِس ماجہِ برونٛہہ کنہِ۔ ادٕ چھُکھ افسر۔ یاد پٲوزِ سُہ وقت، ییٚمہِ ساتہٕ أمۍ سٕنٛدِس بانس منٛز تہِ اوسُکھ پِشاب چھکان، ییٚمہِ ساتہٕ أمۍ سٕنٛدِس بسترس اوسُکھ پِشاب چھکان، یہِ ٲسٕے دٔچھنہِ لرِ ساوان، اپٲرۍ اوسُکھ پِشاب چھکان، پتہٕ ٲسٕے کھوورِ لرِ ساوان، پتہٕ اوسُکھ اپٲرۍ تہِ پِشاب چھکان، پتہٕ ٲسٕے یہِ پننِس سیٖنس پٮ۪ٹھ للناوان 2 ؤرین، 2.5 ؤرین، 3 ؤرین۔ 3 ؤرین چھَنہٕ چٲنِس پِشابس پٮ۪ٹھ پنٕنۍ دۄہل تہٕ روتل بسر کٔرمٕژ۔ پِشاب چھُ نجس، منٛزٕ اوسُس بتہٕ بانس تہِ پِشاب چھینٹہٕ انان، پِشاب چھینکہٕ انان، مگر یہِ اوسُے امہِ ساتہٕ تہِ یہِ برداشت کران۔ وۄنۍ کیٛاہ چھِس یہِ ونان؟ وۄنۍ ییٚمہِ ساتہٕ بوٚڑ گوٚکھ، پنٕنۍ یہِ افسری تھٲوزِ تاہ کٔرِتھ مٲلِس ماجہِ برونٛہہ کنہِ، وازٕ خٲنی تھٲوزِ تاہ کٔرِتھ مٲلِس ماجہِ برونٛہہ کنہِ، پنُن بزنس مین آسُن تھٲوزِ تاہ کٔرِتھ مٲلِس ماجہِ برونٛہہ کنہِ، مٲلِس ماجہِ برونٛہہ کنہِ بِہزِ ادبہٕ سان تہٕ احترام سان۔ بڑِ کٔرزِ نہٕ کلام، اگر بڑِ کوٚرُتھ کلام، 50 ؤرین آس تہٕ واز پرن وول، 60 ؤرین آس تہٕ نماز پرن وول۔ اگر بڑِ کوٚرُتھ کلام، خوف چھُے 60 ؤرین ہٕنٛز نماز گوٚژھُے نہٕ ضایع کرُن پروردگار۔ ان اشکر لی ولوالدیک۔ مگر یہِ موج کیٛاہ کرِ ییٚلہِ قیامتُک بُنِل گژھِ؟ یوم ترونها تذهل کل مرضعة عما ارضعت۔ یۄس نٲشہِ پٮ۪ٹھ مٔنٛزۍ زٕرناوان، أمِس تہِ گژھِ قیامتُک بُنیُل گژھنہٕ پتہٕ دۄد چاوناون وول بچے مشرب یا رسول اللہ صلی اللہ علیہ وسلم۔ وتضع کل ذات حمل حملها۔ یِم گۄبہِ کھۄر آسن، یِمن حض گژھِ حملٕے ضایع۔ یِمن حض گژھِ حملٕے ضایع۔ حمل واجنٮ۪ن روزِ نہٕ حمل پننِس رحمس اندر۔ ییٚلہِ یہِ بُنیُل گژھِ، اکھ موج آسہِ درٛٲمٕژ ژوٚڑ ہٮ۪تھ، اکھ موج آسہِ درٛٲمٕژ بالٹیٖن ہٮ۪تھ، أمِس گوٚو دۄد ہٮ۪نہٕ خٲطرٕ۔ بُنیُل گژھِ، بالٹیٖن تہِ مشرب، دۄد ہیوٚن تہِ مشرب۔ اوٗنٹنہِ تلہٕ کنہِ آسہِ عربُک مُسلمان، اوٗنٹنہِ دۄد ہٮ۪نہٕ خٲطرٕ، اوٗنٹنہِ تہِ گژھِ مشرب، دۄد ہیوٚن تہِ گژھِ مشرب۔ رۄب فرماوان، وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ لُکھ لٔبِہُکھ تُہۍ، زن آسن یِم شراب چٮ۪تھ، زن آسن یِم نشہٕ کٔرِتھ، یِم نہ آز جوان نشہٕ کران۔ کۭتیاہ جوان؟ 12 وُہٕرۍ پٮ۪ٹھ 22 وُہٕرۍ جوان نشہٕ کران۔ ٹینٹیٹو کیلکولیشن چھِ ییٚمہِ ؤریِچ 70,000 مُسلمان بچہِ تہٕ مُسلمان بچی چھِ شرابٕکۍ عٲدی۔ یتھ منٛز ساؤتھ کشمیر چھُ دوٚیمِس سیریلس پٮ۪ٹھ، گۄڈٕنِکِس سیریلس پٮ۪ٹھ شہرِ سرینگر، دوٚیمِس نمبرس پٮ۪ٹھ ساؤتھ کشمیر، اسلام آباد، کۄلگوم، پلووم، شُپین دوٚیمِس نمبرس پٮ۪ٹھ۔ بیٚیہِ کۭژاہ وٲنٛس یِمن بچن تہٕ بچین؟ 12 وُہٕرۍ پٮ۪ٹھ 17 وُہٕرۍ، 70,000۔ 12 وُہٕرۍ پٮ۪ٹھ 17 وُہٕرۍ، 70,000۔ کورِ تہِ تہٕ لڑکہٕ تہِ۔ ییٚلہِ نہٕ شراب میلہِ، ییٚلہِ نہٕ انجیکشن میلہِ، ییٚلہِ نہٕ دوا پِل میلہِ، تیٚلہِ کیٛاہ کران؟ بوٗٹہٕ پٲلِش کھٮ۪وان۔ بوٗٹہٕ پٲلِش کھٮ۪وان، پتہٕ نہٕ ہوش روزان۔ راتھ تہِ آسِوٕ اسلام آبادس اندر through what's app, through social media وٕچھمُت، بیٛاکھ اکھ جوان گوٚو امہِ نشہٕ کہِ وجہ ہلاک۔ پروردگارا، سانٮ۪ن بچن دِ نجات، سانٮ۪ن گوٚبرن دِ نجات، سانٮ۪ن کورٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ زن لٔبِہُکھ تُہۍ شراب چٮ۪تھ یِم لوٗکھ، یِم آسن اورٕ یورٕ لاینہٕ یِوان، یِمن آسہِ نہٕ ہوش حواسٕے۔ مگر رۄب فرماوان، وما هم بسكارى، یِمو نہ حض آسی نشہٕ کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم، یِمو آسی نہٕ پِل کھٮ۪مٕژ، یِمو آسی نہٕ شراب چوٚمُت، یِمو آسی نہٕ سگریٹ چوٚمُت، یِمو آسی نہٕ چرس چوٚمُت، یِمو آسی نہٕ ٲفیٖن کٔرمٕژ استعمال، یِمو آسی نہٕ ڈرگ کوٚرمُت استعمال۔ وما هم بسكارى ولكن عذاب الله شديد۔ یِمو آسہِ نہٕ نشہٕ کوٚرمُت، مگر یہِ آسہِ رۄب سُنٛد عذاب خطرناک۔ نہ روزِ ماجہِ ہوش، نہ روزِ مٲلِس ہوش، نہ روزِ نیٚچوِس ہوش، نہ روزِ کورِ ہوش، نہ روزِ بڑٮ۪ن ہوش، نہ روزِ لۄکٹٮ۪ن ہوش۔ اللہ اکبر۔ یہِ آسہِ انسانن ہٕنٛزٕے یوت حالت۔ سورہ ابراہیم کھولو، یوم تبدل الارض غیر الارض والسماوات۔ ییٚمہِ آسمانٕچ شکل تہِ گژھِ تبدیل، زمین ہٕنٛز شکل تہِ گژھِ تبدیل۔ وبرزوا للہ الواحد القہار۔ لُکھ یِن پیش کرنہٕ۔ توجہ تھٲوزیو۔ لُکھ یِن پیش کرنہٕ کٔمِس رۄبس؟ یُس یکتا، یُس کُن، یُس قہار، زبردست طاقتہٕ وول۔ قہار کیٛاہ گوٚو؟ زبردست قہر کرن وول، زبردست قوت تھاون وول، زبردست طاقت تھاون وول۔ أمۍ سٕے کُنِس پروردگارس برونٛہہ کُن یی سٲرٕے انسٲنیت جمع کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سٲری گٔے جمع، اولین و آخرین، تہٕ یکدم گژھِ آواز۔ آواز کیٛاہ گژھِ؟ تُہۍ تھٲیِو یاد، آواز گژھِ، لمن الملک اليوم۔ ؤنِو، وُنیُک تام اوسوٕ اقتدارُک گمنڈ، وُنیُک تام اوسوٕ پننہِ تجارتُک گمنڈ، وُنیُک تام اوسوٕ پننہِ طاقتُک گمنڈ۔ ؤلِو از دِیِو میٲنِس سوالس جواب۔ کیٛاہ جواب؟ لمن الملک اليوم۔ ؤنِو کُس چھُ حقیقی بادشاہ؟ ؤنِو کٔمۍ سُنٛد چھُ حقیقی حکم چلن وول؟ آواز گژھِ۔ اولین و آخرین آسن جمع، کٲنٛسہِ گژھِ نہٕ طاقت آلوس جواب دِنُک، پانے یی جواب دِنہٕ، للہ الواحد القہار۔ حقیقی بادشاہ چھُ سُہ، ییٚمِس صفت چھُ، سُہ چھُ یکتا، ییٚمِس صفت چھُ، سُہ چھُ قہار، سٮ۪ٹھاہ زیادٕ طاقت تھاون وول۔ اتھ حالتس اندر ییٚلہِ وۄنۍ حساب لگہِ، امہِ پتہٕ گژھِ انسانیت دۄن گروہن اندر تقسیٖم۔ انسانیت، ہوٚتھس بوٗزوٕ تۄہہِ ترٛٮ۪ن گروہن اندر، تِم گٔے درجات۔ تِم کیٛاہ گٔے؟ درجات۔ سابقوٗنن آسن سٮ۪ٹھاہ تھٔدۍ درجات، یِم دٔچھنہِ وٲلۍ آسن امہِ کھۄتہٕ کم عملہِ وٲلۍ، تِمن آسہِ امہِ کھۄتہٕ بٔنِم پہم درجہٕ۔ یِتھے پٲٹھۍ آسہِ درجہٕ بندی۔ کیازِ؟ جنتس چھِ ٲٹھ مقام، جہنمس چھِ ستھ دروازٕ، جنتس چھِ ٲٹھ دروازٕ۔ ٲٹھ طبقہٕ آسن، تھٔدۍ طبقہٕ آسن سابقوٗنن ہٕنٛدِ خٲطرٕ، یِم عام مسلمان، تِمن آسن بٔنِم درجات۔ انسانیت گژھِ وۄنۍ تقسیٖم۔ امہِ پتہٕ آسن خوش قسمت انسان، یِمن جنتس کُن یی ناد دِنہٕ۔ امہِ پتہٕ آسہِ بدقسمت جماعت، یِم جہنمس کُن یِن پکناونہٕ بحکمِ اللہ۔ مگر یِمن جنتُک طلب، تِمن کیٛاہ چھُ کرُن؟ ؤلِو بوٗزِو۔ یہِ چھُ نچوڑ۔ ؤلِو بوٗزِو۔ یِمن جنتٕچ طلب، تِمن کیٛاہ چھُ کرُن؟ سنن ابو داؤد، کتاب الادب، سیدنا ابو امامہ رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، انا زعیم ببیت فی ربض الجنہ۔ توجہ تھٲیزیو، بالخصوص یِم میانہِ ویٖرۍ حلقٕکۍ مسلمان چھِ، باقٕے چھِ بوزان۔ از گوٚو واریاہ کٲلۍ یتھ حلقس اندر اجتماع، تُہۍ تھٲیزیو یِمن الفاظن کُن توجہ۔ فرماوان، انا زعیم ببیت فی ربض الجنہ، بہٕ چھُس ضمانت دِوان، بہٕ چھُس ضٲمِن تس شخصس جنتہٕ کِس أکِس حصس اندر، أکِس اندس پٮ۪ٹھ دِیس جنت پروردگار۔ اندس اندر دِیس جنتس اندر مقام پروردگار۔ اکھ گوٚو جنتُک اند، بیٛاکھ گوٚو جنتُک مٔنٛزِم، بیٛاکھ گوٚو جنتُک بالا خانہٕ۔ أمِس صاحبس دی جنت کِس اندس پٮ۪ٹھ جاے، جنتس اندر دِیس مقام پروردگار۔ جنتس اندر اگر أکِس اونگلس برابر جاے میلہِ جنتس اندر، فرمو، خیر من الدنیا وما فیہا، یُس یہِ سورُے دُنیا، بیٚیہِ یہِ دُنیاہس اندر امہِ کھۄتہٕ بہتر چھُ، اگر أکِس اونگلس برابر جنتس اندر جاے دی ذاتِ ذوالجلال حضرت اللہ۔ أمِس دی جنتس اندر اندس پٮ۪ٹھ اکھ گرٕ پروردگار۔ کٔمِس حض؟ لمن ترک المراء وان کان محقا۔ فرماوان، تٔمِس دی جنت کِس اندس پٮ۪ٹھ اکھ گرٕ پروردگار، یُس ترک کرِ لڑٲے تہٕ جھگڑٕ، فتنہٕ فساد۔ یُس لڑٲے تراون وول آسہِ، جھگڑٕ تراون وول آسہِ، تٔمِس دی جنت کِس اندس پٮ۪ٹھ اکھ گرٕ پروردگار۔ اگرچہ یہِ آسہِ حقس پٮ۪ٹھ، مگر لڑٲے آسہِ نہٕ پسند کران کینٛہہ، جھگڑٕ آسہِ نہٕ پسند کران کینٛہہ، فتنہٕ فساد آسہِ نہٕ پسند کران کینٛہہ، اختلاف آسہِ نہٕ پسند کران کینٛہہ، دوٗرٮ۪ر آسہِ نہٕ پسند کران کینٛہہ، بٲیِس سۭتۍ آسہِ نہٕ ملال دٲری تھاوان، بٲیِس سۭتۍ آسہِ نہٕ دوٗرٮ۪ر تھاوان، بلکہِ آسہِ حقس پٮ۪ٹھ آسنہٕ باوجوٗد پنُن پان دِوان جُکِتھ پیش کٔرِتھ، عٲجزی منٛز پیش کٔرِتھ، انکسٲری منٛز پیش کٔرِتھ، لڑایہِ آسہِ نہٕ دِوان کُنہِ ساتہٕ ساتھ۔ جھگڑٕ آسہِ نہٕ ژُوان، لڑٲے آسہِ نہٕ کران، حقس پٮ۪ٹھ آسہِ ہمساین دۄن گوٚو۔ فرماوان، یہِ آسہِ ہمسایس سۭتۍ رشتہٕ تھاوان قٲیِم، حق آسہِ أمۍ سُنٛدُے۔ بعض اوقاتن اندر کھیٚیہِ کُنہِ ساتہٕ زٔمیٖن مرلہٕ تہِ، کھیوٚن گژھِ نہٕ۔ کیٛازِ فرمووُکھ، ییٚمۍ کٲنٛسہِ زٔمیٖن اکھ بالِش تہِ کھیٚیہِ، اکھ مۄٹھ کھیٚیہِ، ستن آسمانن بنایس طوق پروردگار، یِہوٚے ترٛایس قیامس دۄہ نٲلۍ پروردگار۔ زمیٖندارو، کٲنٛسہِ ہٕنٛدِس کُلِس نہٕ قسم کڑُن، زمیٖندارو، کانٛہہ بیٖلچہِ نہٕ لۄکُٹ بناوُن، ییٚمہِ سۭتۍ بیر پرٛاٹٕے۔ جمٲژن آسہِ پانہٕ ؤنۍ اختلاف، أکِس جمٲژ آسہِ پننہِ جایہِ کنفرم، بہٕ چھُس حقس پٮ۪ٹھ، مگر یِم آسن جمٲژن واتھ دِنہٕ خٲطرٕ لڑٲے تہٕ جھگڑٕ تراوان۔ کُنہِ صوٗرتس اندر آسن نہٕ لڑایہِ دِوان جاے۔ اگرچہ حقس پٮ۪ٹھ آسہِ زید، بکر آسہِ نہٕ حقس پٮ۪ٹھ، زید آسہِ حقس پٮ۪ٹھ، مگر یہِ آسہِ نہٕ بکرس سۭتۍ لڑٲے ژُوان، ییٚلہِ أمۍ لڑٲے کٔر ترک، حقس پٮ۪ٹھ آسنہٕ باوجوٗد أمِس دی جنت کِس اندس پٮ۪ٹھ اکھ گرٕ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ دوٚیِم، وببيت في وسط الجنة لمن ترك الكذب وإن كان مازحا۔ گوٚبرو، یاد ہسا تھٲیزیو، جنت کِس منٛزس دِیَس گرٕ پروردگار، جنت کِس درمیٲنی حصس منٛز دِیَس اللہ تعالیٰ اکھ گرٕ اکھ، یُس مزاحیہ اندازس منٛز تہِ آسہِ نہٕ اپُز زانٛہہ ونان۔ چھُنہ کُنہِ ساتہٕ جوک کران کانٛہہ، جوکس منٛز تہِ آسہِ نہٕ اپُز ونان، أمِس دی جنت کِس مٔنٛزمِس حصس منٛز گرٕ ذاتِ پاکِ حضرت اللہ جل شانہ۔ گوٚو جنت کِس مٔنٛزمِس حصس منٛز تہِ میوٗل گرٕ۔ وببيت في أعلى الجنة لمن حسن خلقه۔ ییٚمِس ضروٗرت مےٚ گوٚژھ جنت کِس بالا خانس منٛز دیُن گرٕ پروردگار۔ فرماوان جنت کِس ہیٚرمِس حصس منٛز دِیہِ گرٕ تٔمِس صاحبس پروردگار، یُس تۄہہِ منٛز ساروی کھۄتہٕ اعلیٰ تہٕ رُت اخلاق تھاون وول آسہِ۔ رُت اخلاق، رُت اخلاق گوٚو کیٛاہ؟ یہِ آسہِ لُکن ہٕنٛدِ خٲطرٕ پنُن پان بِچھاوان۔ اگر أمِس لتہٕ مۄنٛڈ تہِ کرن، اگر أمِس لیٚکھ تہِ کڑن، اگر أمِس پامہٕ تہِ دِن، اگر أمِس زٔدۍ کرن پامہٕ دِوان دِوان، اگر أمِس استہزا تہِ کرن، ٹھٹھٕ مخول تہِ کرن، شُرنہِ تہِ کرن پٔتۍ کِنۍ، اگر أمِس الزام تہِ لاگن، اگر أمِس بدرد تہِ ونن، اگر أمِس بُرٕ بل تہِ ونن، مگر یہِ آسہِ نہٕ اخلاق نٮ۪بر نیران، یہِ آسہِ نہٕ اخلاق نٮ۪بر نیران کینٛہہ۔ اخلاق کیٛاہ گوٚو؟ اخلاق کیٛاہ حض گوٚو؟ صل من قطعك واعف عمن ظلمك۔ یاد ہسا تھٲیزیو، اخلاق کیٛاہ گوٚو؟ فرماوُن، صل من قطعك۔ اخلاق گوٚو یُس ژےٚ سۭتۍ ژٹہِ، تٔمِس سۭتۍ وٲٹہِ زِ، تیٚلہِ چھُکھ با اخلاق۔ سلام کرنی یوت چھُنہٕ اخلاق، یہِ تہِ چھُ اخلاقُک حصہٕ۔ سلام کرنی یوت چھُنہٕ اخلاق، اخلاقُک پوٗرٕ شرح۔ صل من قطعك، یُس ژےٚ سۭتۍ ژٹان آسہِ، تٔمِس سۭتۍ ٲسۍ واٹان، یورے ٲسۍ گژھان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس ژےٚ سۭتۍ ژٹان آسہِ، تٔمِس سۭتۍ ٲسۍ واٹان، یُتُے یوت نہٕ کینٛہہ۔ واعف عمن ظلمك، یُس ژےٚ سۭتۍ ظُلم آسہِ کران، تٔمِس ٲسۍ کران معاف۔ یہِ چھا زبٲنی یوت پرُن؟ ہے واز خانہ، ہے مبلغہ، ہے میانہِ حنفی بایا، شافعی بایا، مالکی بایا، حنبلی بایا، گامکہِ بایا، اہل الحدیث بایا، جماعت اسلامی بایا، یہِ چھا زبٲنی یوت پرُن؟ لقد كان لكم في رسول الله أسوة حسنة۔ یہِ چھا زبٲنی یوت پرُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن تھٲیزیو توجہ۔ ژورن کورٮ۪ن ہُنٛد مول محمد رسول اللہ۔ کٔژ کورِ آسہٕ؟ ژور کورِ۔ زِٹھ کوٗر ٲس، تٔمِس اوس ناو رُقیہ۔ کیٛاہ اوسُس ناو؟ اوترٕ پٮ۪ٹھ وٕچھ مےٚ فیس بُکس پٮ۪ٹھ، کُس تام یونیورسٹی منٛز سون جوان مایِک ہٮ۪تھ پھیران، بیٚیہِ پھیران کِتاب ہٮ۪تھ، پتہٕ پرٛژھان یونیورسٹی سٹوڈنٹن، دپان چھُکھ، میٲنِس سوالس دِیِو جواب، کِتاب زیٖنِو۔ اکھ سوال اوس سُہ یہِ تہِ کران، دپان اوسُکھ، رسول اللہ صلی اللہ علیہ وسلمس یِم ژور کورِ، تِمن ہُنٛد ناو ؤنِو۔ یِم حض چھِ یونیورسٹی ہٕنٛدۍ سٹوڈنٹ۔ 90% سٹوڈنٹ چھِ یونیورسٹی منٛز تِم، یِمن نہٕ پتہٕے کیٛاہ اوس دخترانِ نیکن ناو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژور کورِ۔ بٔڑ کوٗر ٲس، تٔمِس اوس ناو رُقیہ۔ امہِ پتہٕ ٲس کوٗر، تٔمِس اوس ناو زینب۔ امہِ پتہٕ ٲس کوٗر، تٔمِس اوس ناو اُمہِ کلثوم۔ امہِ پتہٕ ٲس لاسٹٕچ کوٗر، تٔمِس اوس ناو فاطمہ رضوان اللہ تعالیٰ علیہن۔ ژور کورِ، ترٛےٚ ٲسۍ زامتٕرۍ۔ گوٚبُر مےٚ کُن روٗزِو، ترٛےٚ ٲسۍ زامتٕرۍ۔ اکھ زامتُر اوس ابو العاص، بیاکھ زامتُر اوس عثمان رضی اللہ تعالیٰ عنہ، ییٚمِس زٕ کورِ آسہٕ نکاحس منٛز۔ اکھ ٲس رقیہ، بیٚیہِ ٲس اُمہِ کلثوم۔ بیاکھ زامتُر اوس حضرت علی، ییٚمۍ سٕنٛدِس نکاحس منٛز ٲس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ زینبس اوس خاوند، تٔمِس اوس ناو کنیت ابو العاص۔ کیٛاہ اوسُس کنیت؟ ابو العاص۔ تٔمۍ اوٚن نہٕ گۄڈَے ایمان، تٔمۍ اوٚن واریاہ پتہٕ ایمان، مگر زامتُر اوس رُت، رُت زامتُر اوس، ییٚمۍ شہلو محمد رسول اللہ بحیثیت ہیہر باب۔ ییٚلہِ ہجرت کٔر مدینہ منورہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہجرت حض۔ یہِ کوٗر زینب ٲس ابو العاص سٕنٛدِس نکاحس منٛز۔ أمِس تہِ گوٚو شوق ہجرت کرنہٕ پتہٕ ابا جان سٕنٛدِ، بہٕ گژھٕ ہا ابا جانس سۭتۍ ملاقات کرنہٕ خٲطرٕ۔ واریاہ کال اوسُس ووتمُت پننِس ابا جان، سٲری پٔرِو صلی اللہ علیہ، ملاقات کرنسٕے۔ یہِ پرٛژھِو تِمن، یِم کورٮ۪ن نِش جُدا، یِم عیال نِش جُدا۔ یہِ پرٛژھِو تِمن، تِمن کِتھ پٲٹھۍ چھُ کرٛیٚہنہٕ ماز چھٔلۍ چھٔلۍ پٮ۪وان، ییٚلہِ تِمن پنُن عیال چھُ یاد پٮ۪وان۔ یِم پننہِ عیال نِش جُدا، عرشہِ والہِ واتناوُکھ پننِس عیالس تام۔ آمیٖن۔ ییٚلہِ پنُن ابا جان پیوٚو یاد صلی اللہ علیہ، خاوندس پرٛژھُن، بہٕ تہِ ہسا گژھٕ ہا مدینہ شریف، بہٕ تہِ کرٕ ہا ملاقات پننِس ابا جان محمد صلی اللہ علیہ وسلمس سۭتۍ۔ یِم کٔڑِتھ آیہِ ژھٕننہٕ مکۃ المکرمہ اندر، یِم کعبۃ اللہس کُن پنُن روے مبارک کٔرِتھ گٔے، یِم الفاظ مبارک زبٲنۍ مبارک پیش کران، مےٚ چھُ اعتراف چانہِ بلندی تہٕ عظمتُک، چانہِ احترامُک۔ مےٚ چھُ اعتراف، تراوہتھ نہٕ زانٛہہ، مگر کڑان چھِم دشمنانِ اسلام مکۃ المکرمہ اندر۔ وۄنۍ چھِ کوٗر مدینہ شریف یژھان گژھُن۔ خاوند اوس، وُنہِ اوس نہٕ مشرف بہ اسلام سپُدمُت۔ وُنہِ اوس نہٕ مشرف بہ اسلام سپُدمُت، مگر رُت زامتُر اوس، أمۍ کوٚر سوارِ ہُنٛد انتظام۔ سوارِ ہُنٛد انتظام کرنہٕ پتہٕ کھٲرٕن سوارِ پنٕنۍ خاندارِنۍ، یہِ ٲس گۄبہِ کھۄر امہِ دۄہ۔ أمِس ٲس بخشٲیِش کٔرمٕژ رۄبن، أمِس اوس امانت دیُتمُت رۄبن۔ ابو سفیانن اوس نہٕ وُنہِ ایمان اوٚنمُت۔ أمۍ ووٚن سٲتھین، یہِ چھُ چیلنج، دۄہلے نیرِ اسلام کِس علمبردار صلی اللہ علیہ وسلم سٕنٛز دۄخترِ نیک مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ۔ ہے لُکن ہا لگہِ وٕ ہٮ۪س، روبٕے ہا وۄتھِ وٕ۔ أمۍ أنۍ جمع کٔرِتھ دشمنانِ اسلام۔ اور یِمن اندر اوس اکھ تیزٕے پہم، تٔمِس اوس ناو حبار بن اسود۔ یہِ اوس دشمن حبار بن اسود۔ یہِ تہِ آو، یِم چھِ ہٮ۪وان رُکاوُن زینب رضی اللہ عنہس۔ زینبس چھُ لول آمُت، واریاہ کال چھُ ووتمُت پننِس ابا جان صلی اللہ علیہ وسلم ہس سۭتۍ ملاقات کرنسٕے۔ ماجہِ پتھرن ہُنٛد رشتہٕ، مٲلۍ پتھرن ہُنٛد رشتہٕ۔ اللہ اکبر، اللہ اکبر۔ اولاد چھُ ودناوان، اولاد چھُ بُزدِل بناوان، اولاد چھُ بخیل بناوان، اولاد چھُ مژِ نِندرِ بیدار، اولاد چھُ مژِ نِندرِ بیدار کران۔ یِمن جُدا چھِ گٔمٕتۍ اولاد، تِم تہِ چھِ منٛزٕ رٲژ بیدار گژھان، کرٛٮ۪کھ ژلان نیٖرِتھ، ہاے میانہِ جگرٕ، ہاے میانہِ جگرٕ۔ کورِ چھِ پننِس ابا جان صلی اللہ علیہ وسلم سٕنٛز جُدٲیی تڑپاوان۔ یِم چھِنہٕ سوارِ دِوان برونٛہہ پکنہٕ۔ ییٚلہِ نہٕ رُکے، زینب رضی اللہ عنہا، حبار بن اسودن تُج تیٖر، یِہوٚے آیہِ أمِس سوارِ، سوارِ پٮ۪ٹھ آیہِ بۄن لاینہٕ زینب رضی اللہ تعالیٰ عنہا۔ خبر 3 رٮ۪تھ ٲسیا، 4 رٮ۪تھ ٲسیا، 5 رٮ۪تھ ٲسیا، 6 رٮ۪تھ ٲسیا، یُس یہِ امانت اوس رحمِ مبارکس منٛز، شکمِ مبارکس اندر، یہِ گوٚو ضایع۔ زینب رضی اللہ تعالیٰ عنہس ییٚلہِ یہِ ضایع گوٚو، یہِ پرٛژھِو تِمن مالٮ۪ن، یِم کورِ مٲلۍ، ییٚلہِ کوٗر چھَس وَنان، "ابا، بہٕ ہا چھَس موج بنن واجِنۍ"، ژھاین تہٕ گرٛاین چھُس آسان مول وٕچھان، ژھاین تہٕ گرٛاین چھُس آسان ابا جان وٕچھان۔ وۄنۍ بنایہِ مےٚ نانا جان ذاتِ پاکہِ حضرتِ۔ وۄنۍ ییٚلہِ کوٗر آسہِ رسول اکرم سٕنٛز صلی اللہ علیہ وسلم، یہِ آیہِ سوارِ پٮ۪ٹھ بۄن لاینہٕ، حمل گوٚو ضایع۔ ییٚلہِ یِمو یہِ وُچھ، خوٗن گوٚو جٲری، یِمن آیہِ وۄنۍ شرم۔ وۄنۍ کھٔژ أتھۍ حالتس منٛز سوارِ پٮ۪ٹھ زینب رضی اللہ عنہا۔ یہِ نا چھُ أزیُک سفر عمرہ کرن والیا، حج کرن والیا، کرنٲیِن یتھ جماعتس حج پروردگار۔ 5 یا 6 گھنٹہٕ چھِ لگان مکۃ المکرمہ پٮ۪ٹھ مدینہ۔ اسا 7 گھنٹہٕ تہِ لٔگۍ تن، ییٚلہِ لٔتۍ لٔتۍ پکہِ گٲڑۍ۔ یہِ چھُ سُہ دور، ییٚلہِ اوٗنٹس پٮ۪ٹھ یا اوٗنٹنہِ پٮ۪ٹھ ٲسۍ 14 دۄہ، 16 دۄہ، 17 دۄہ لگن۔ أتھۍ حالتس منٛز کھٔژ، خوٗن چھُ وسان جسمِ مبارکس۔ زینب رضی اللہ تعالیٰ عنہس وٲژ 17 دۄہ یا 16 دۄہ گُزرنہٕ پتہٕ ابا جان صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ ییٚلہِ پننہِ کورِ ہٕنٛز حالت لٔب، محمد رسول اللہ صلی اللہ علیہ وسلم، چشمانِ مبارک گٔے نرم کورِ مٲلِس۔ محمد رسول اللہ صلی اللہ علیہ وسلم وۄنۍ چھُ للناوان پننہِ کورِ، وۄنۍ چھُ حوصلہٕ دِوان پننہِ کورِ، کینٛہہ چھُنہٕ پرواے، بیٚیہِ سوزِ امانت ذاتِ پاکہِ حضرت اللہ۔ گوٚو دور، دیُت رۄبن طاقت، گوٚو فتح مکہ، آو اقتدار، آو طاقت، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ کیٛاہ ووٚنمُت ونن وٲلۍ؟ Power corrupts absolute, power corrupts absolutely. طاقت چھُ اوٚن بناوان، مگر طاقت آو محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِہوٚے آو، ییٚمۍ تیٖر چھِ لٲیمٕژ۔ کٔمِس حض؟ سوارِ۔ ییٚمۍ سٕنٛدِ تیٖر لاینہٕ سۭتۍ سوارِ پٮ۪ٹھ چھِ بۄن پیٚمٕژ زینب رضی اللہ تعالیٰ۔ یہِ آو، پرٛزنوتھس حض، چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ زینب پیٚیہِ یاد، یہِ حض ٲس گُزریمٕژ، ترٛےٚ کورِ گُزرے حیاتِ مبارکس منٛزٕے۔ یہِ آو، ییٚمۍ کورِ ہُنٛد حمل چھُ کوٚرمُت ضایع، پرٛزنوتھس حض، چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد پیٚیہِ زینب رضی اللہ عنہا۔ کیٛاہ آسہِ دِلہِ مبارکس گُزریومُت؟ کیٛاہ آسہِ گُزریومُت دِلہِ مبارکس؟ مگر وما ارسلناک الا رحمۃ لل، ہنگ منگ ووٚن نہٕ قرآنِ پاکن، وانک لعلی خلق عظیم۔ ہنگ منگ ووٚنُکھ نہٕ پننہِ زبانہِ مبارک، بعثت لاتمم صالح الاخلاق۔ بہٕ آس سوزنَے، بہٕ کرٕ رُت اخلاق مکمل، امہِ تھوٚد چھُنہٕ کٕہٕنۍ اخلاق۔ یاد پیٚیہِ پنٕنۍ یہِ دۄکھٕ زد کوٗر محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ یاد پیوٚو أمۍ سُنٛد بچہِ ضایع گژھُن، مگر لگہس اتھ اخلاقِ مبارکہس صلی اللہ علیہ وسلم۔ اسہِ چھُ 2012 منٛز، 11 منٛز، 13 منٛز، 9 منٛز، 8 منٛز تو تو میں میں گوٚمُت، وُنہِ تہِ چھِنہٕ أکِس اکھ سلامٕے۔ اللہ اکبر۔ اسہِ تہِ کریا معاف پروردگار؟ اسہِ تہِ کرِ حض معاف؟ 2012 منٛز، 2010 منٛز، 2008 منٛز، 2006 منٛز چھُ بتقاضۂ بشر گوٚمُت سہو تہٕ خطا۔ مشتاق احمد ویریس گوٚمُت خطا۔ ہے، میٲنِس جماعتس گوٚمُت خطا۔ 2007 منٛز گوٚمُت کینٛہہ تام، گوٚمُت شیطان غٲلب، گوٚمُت مےٚ ہِیَس کمزورس غٲلب شیطان، کرتام گوٚمُت تو تو میں میں۔ آز چھُ 2021، آز چھُ 2000، وُنہِ تہِ چھُنہٕ دِلہٕ منٛز کھۄچر نیران۔ کتھ لگہِ نماز؟ ہے، کتھ لگہِ روزٕ؟ کتھ لگہِ ریش تھاوُن؟ کتھ لگہِ میون حج کرُن؟ کتھ لگہِ میون زکوٰۃ دیُن؟ کتھ لگہِ میون رفع الیدین کرُن؟ کتھ لگہِ میون صدقہٕ خیرات کرُن؟ یہِ چھُ کورِ ہُنٛد حمل ضایع یِوان کرنہٕ۔ یِہوٚے چھُ برونٛہہ کُن یِوان رسول اکرم صلی اللہ علیہ وسلم۔ اخلاق کیٛاہ گوٚو؟ واعف عمن ظلمک۔ یُس ظلم کرِ، یُس زیادتی کرِ، تٔمِس کٔرۍزِ معاف۔ معاف کٔرۍزٮ۪س۔ یہِ گوٚو پوٚز مسجدن منٛز پرُن، یا شفیع الورا لگے پٲری۔ مال اولاد ہٮ۪تھ سٔمِتھ، مگر ہمسایس سحرٕ کڑُن تہِ چھا یی؟ ہمسایس چھُکھ سحرٕ کران، ہمسایہِ سٕنٛز گٲو چھُکھ سحرٕ کران، نیٚچوِس چھی ہٮ۪س سحرٕ کران، کورِ چھی ہٮ۪س سحرٕ کران۔ ہمسایہِ سٕنٛز خوشی چھے نہٕ برداشی گژھان، ہمسایہِ سُنٛد عزت چھُے نہٕ برداشی، ہمسایہِ سُنٛد نیٚچوۍ سٕنٛز ترقی چھے نہٕ برداشی۔ تٔلۍ تہِ چھُکھ، پیٚٹھۍ تہِ چھُکھ، دٔچھِنۍ تہِ چھُکھ، کھووُرۍ تہِ چھُکھ کوٗشِش کران، کِتھ پٲٹھۍ واتناوٕ بہٕ أمِس نۄقصان؟ یہِ چھُ مُسلمان مُسلمانس آز کران۔ اَمی چیٖزن کوٚر ذلیل تہٕ خوار وقتُک مُسلمان۔ نتہٕ چھا کمٕے أسۍ؟ نتہٕ چھا کم سورسز اَسہِ؟ نتہٕ چھا کم أزکِس مُسلمانس دُنیا دیُتمُت رۄبِ کایناتن؟ ویٖرِس منٛز آسیا کانٛہہ یُس نہٕ صاحبِ زکوٰۃ آسہِ؟ تیٚلہِ حض کانٛہہ تُلِن اَتھٕ تھوٚد، دٔپِن، مےٚ چھِنہٕ ؤریَس 25,000 جمع۔ سٲری چھِ صاحبِ زکوٰۃ۔ سٲری۔ سارنٕے سوٗزٕ بہٕ پننہِ پننہِ گرِ رۄبن، سارنٕے کٔرنیو پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ اجتماع کمہِ خٲطرٕ چھُ؟ ہے، غلط ہا گوٚمُت مشتاق احمد ویٖریَس، مےٚ گوٚمُت غلط، مےٚ۔ از چھُ بیٚیہِ اکہِ پھِرِ مشتاق احمد ویٖری پننہِ کلٕچ ٹوٗپۍ والان، دپان، نا، واریاہ وقت گُزریو، واریاہ وقت۔ یتھ وقتس منٛز، یتھ منہجس، یتھ علاقس منٛز تمہِ انداز ہیٚچ نہٕ خدمت کٔرِتھ، ییٚمہِ انداز منہج چھُ تقاضہٕ۔ ٹوٗپۍ اگر تھوٚد تُل، پتہٕ چھِ تنقیٖد کران۔ اوے تھاو بیٚیہِ۔ واریاہ وقت گوٚو۔ ییٚلہِ پنُن علاقہٕ باقٕے علاقن مقابل ترقی نِش چھُس بہٕ محروٗم وٕچھان، دعوت نِش چھُس بہٕ واریاہ زیادٕ پتھ وٕچھان، تعمیٖر نِش چھُس واریاہ زیادٕ پتھ وٕچھان۔ خطا چھُ مےٚ گوٚمُت، غلط چھُ مےٚ گوٚمُت، مےٚ روٗد نہٕ شاید ہوش، مےٚ روٗد نہٕ شاید حٮ۪س۔ خبر کٔمۍ سٕنٛز نظر لٔج۔ از چھُ 2021، از چھُس بہٕ ییٚمہِ گامہٕ کٮ۪ن سارنٕے مُسلمانن 2021 منٛز خۄفتن نٮ۪مازِ معٲفی منٛگان۔ تِم دۄہ سٲری مٔشراوو اور پنُن منہج، پنٕنۍ جماعت، پنُن گام، پنُن علاقہٕ کرہون کتاب و سنت کہِ نوٗرٕ سۭتۍ منور، پھیٚکہِ سۭتۍ پھیوٚک رلٲیِتھ۔ کروا؟ کروا؟ معاف کروا أکِس اکھ؟ حبار بن اسود آو، دوٚپُن، پرٛزنوتھس حض؟ اہن حض، پرٛزنومکھ۔ مےٚ چھُنہٕ حض اتُر گوٚمُت یا رسول اللہ؟ بہٕ تہِ چھُس ونان، مےٚ تہِ چھُ اتُر گوٚمُت۔ حبار بن اسودس ییٚلہِ معاف کوٚرُکھ، تُہۍ تہِ چھِو تٔمِس پیغمبر سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم، بہٕ تہِ چھُس أمۍ سٕے پیغمبر سُنٛد اُمتی صلی اللہ علیہ وسلم۔ یاد پیٚیہِ دۄکھ زد کوٗر، مگر دُنیاہس چھُ ہاوُن، بعثت لأتمم حسن الاخلاق، بعثت لأتمم مکارم الاخلاق۔ دُنیاہس چھُ ہاوُن اخلاق تکمیل کرنہٕ خٲطرٕ چھُ آمُت محمد۔ کوٗر پیٚیہِ مےٚ یاد، وُنہِ تہِ چھَم نہٕ چشمانہِ مُبارکن برونٛہہ کنہِ مشان۔ مشا؟ نیٚچوٗ مشا؟ کوٗر مشا؟ یہِ چھُ کرٛیٚہنہٕ مادُک حصہٕ آسان۔ مےٚ چھِ تِم مٲلۍ تہِ برونٛہہ کنہِ، ماجہِ تہِ برونٛہہ کنہِ، یِمن لۄکچارس اندر اولاد چھِ جُدا گٔمٕتۍ۔ تِم چھِ از تہِ آسان۔ پننہِ گامچی مثال نِیو، از تہِ آسان وتہِ وتہِ کتھ کران، چھِنا آسان؟ وتہِ وتہِ چھِنا کتھ کران؟ فلٲنۍ چھُکھ، مےٚ ووتُے واریاہ وقت ژےٚ پرٛاران، واریاہ وقت۔ تٔمِس چھِ ژھایہِ تہِ یِوان پنُن اولاد نظرِ۔ یِہوٚے کوٗر چھِ برونٛہہ کُن یِوان چشمانہِ مُبارکن محمد رسول اللہ، مگر رحمتن للعالمین صلی اللہ علیہ وسلم پیغمبر چھُ دُنیاہس منٛز آمُت اخلاق تکمیل کرنہٕ خٲطرٕ۔ فرموس، گژھ، ژےٚ تہِ کوٚرُے معاف جناب محمد رسول اللہ۔ اَمی کردارن اوٚن کائناتس منٛز بہار تہٕ انقلاب۔ أسۍ تہِ ہٮ۪کو ؤنِتھ، نہیں ہے نا امید اقبال اپنی کشتی ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ تۄہہِ چھُو کھولمُت، راتھ ووٚن مےٚ کھۄڈوٕنچہِ تاریٖخی بستی منٛز تہِ، تۄہہِ چھُو کھولمُت ہرناگس اندر مدرسۃ البنات کورٮ۪ن ہُنٛد۔ یتھ ویجبیٲرۍ تحصیلس منٛز چھِ اکھ کوٗر، اریبا چھُس ناو۔ ییٚلہِ اوترٕ کورونا وائرس موٗجوٗب، کووِڈ موٗجوٗب مدرس کٔرِکھ بنٛد، أمۍ چھُ ہنا صرف تہٕ نحو پوٚرمُت أمۍ کورِ۔ دوٚپُن، بہٕ کیازِ کرٕ گرِ وق ضایع؟ محنت کٔرٕن تِژھ، 45 دۄہن کوٚرُن قرآنِ مجیٖد حفظ۔ کٔژن دۄہن؟ پٔرِو اللہ اکبر۔ کٔژن دۄہن؟ 45 دۄہن۔ ہِرگامی چھو کوٗر، اریبا چھُس ناو۔ کٔژ کِتاب لیچھن اشرف صٲب؟ ترٛےٚ کِتاب لیچھن۔ ییٚلہِ نظر ترٲیہُس، نہ حض کِہیٖنۍ چھُس نہٕ جسمس پٮ۪ٹھ ماز۔ أتھۍ دعوتس چھِ کرٕنۍ اسہِ آبیٲری، یِمے کورِ چھِ کرنہِ تیار۔ یِم کر گژھن؟ ییٚلہِ پانہٕ ؤنۍ آسن سیٖسا پِلایی، ییٚلہِ پانہٕ ؤنۍ آسو نم تہٕ ماز۔ بہٕ تھاوٕ وۄمید انشاءاللہ پٔتمِس کرو معاف، آیندٕ کرو اِکوٹہٕ، مسجد تہِ کرہون تعمیٖر۔ کۭتیاہ پٔژھۍ آیہِ، یہِ مسجد کۭژاہ عالی شان گٔژھ آسٕنۍ۔ وٕنۍ ونن مےٚ کھۄڈوٕنِکۍ، وٕنۍ ونن مےٚ دٔچھِنۍ پٲرِکۍ، دپن، ہے، کۭژاہ مسجد بنایوٕ اورٕ؟ مےٚ بنایہِ نہٕ، تۄہے بنایوٕ۔ بہٕ اوسُس فقیٖر کران اعلانٕے یوت، بہٕ چھُس بیٚچھوُن، تُہی ٲسوٕ بناوان۔ اگر یہِ فقیٖر اعلان کرِ پننہِ گامچہِ مسجد خٲطرٕ، کٔژن دۄہن بناوہون؟ ہفتس انشاءاللہ، دٔپِو انشاءاللہ۔ ہفتس بناوہون۔ مگر کر بنہِ؟ ایک ہو مسلم حرم کی پاسبانی کے لیے، نیل کے ساحل سے لے کر تابکھا کے کاشغر۔ ییٚلہِ أسۍ نمتہٕ ماز بنو۔ دِل چھِ رلاوٕنۍ، دِل چھِنہٕ دوٗراوٕنۍ۔ پٔتمِس چھُ أکِس اکھ درگُدر تہٕ معاف کرُن۔ تُہۍ وٕچھِو، سُہ بہار ہایہِ پروردگار، یُس نہٕ وہمہٕ گُمانس اندر تہِ آسہِ۔ اَمے خٲطرٕ گٔے أسۍ جمع۔ اگر تُہۍ یژھِو، 15 دۄہہِ تہِ ہٮ۪کو اکھ اکھ مجلس کٔرِتھ، رٮ۪تۍ تہِ ہٮ۪کو اکھ اکھ مجلس کٔرِتھ۔ اگر تُہۍ یژھِو، وِدِن نو ٹایم ہٮ۪کو أسۍ یتھ علاقس اندر تِژھ تعمیٖر تہٕ ترقی کٔرِتھ، یۄس قابلِ رشک تہٕ قابلِ دیٖد آسہِ۔ امہِ خٲطرٕ چھُ ضروٗرت أکِس اکھ کرو صبر برداشت، أکِس اکھ سُنٛد وجوٗد کرو قبوٗل، أکِس اکھ دِمو ڈیوٗ رِگارڈ، ڈیوٗ ریسپیکٹ، أکِس اکھ دِمو آنر تہٕ عزت تہٕ وقار۔ سٲری چھِ قابلِ احترام۔ یِم أسۍ پٔژھۍ چھِ یور آمٕتۍ، یِم چھِ ساروی کھۄتہٕ زیادٕ قابلِ احترام۔ مگر یِم مےٚ جگر، یِم مےٚ بُزرگ، یِم مےٚ ماجہِ، یِم مےٚ کورِ ییٚتہِ چھِ، اکھ زمانہ اوس، ییٚلہِ علاقٕکۍ مُسلمان ٲسۍ، فاروق صٲب چھُ گواہ، اشرف صٲب چھُ گواہ، ییٚلہِ علاقٕکۍ مُسلمان ٲسۍ یتھ جامع اہل حدیثس اندر یِوان شب کرنہٕ خٲطرٕ، یِوان ٲسیا جمعہ پرنہٕ خٲطرٕ گۄڈٕنیُک سٹیج، وُنہِ چھُ یہِ یُتھُے، أسۍ کرو تہیہ۔ مستقبل قریبس اندر انہون انشاءاللہ العزیز آرکیٹیکچر، مستقبل قریبس اندر انہون انجینئر، عالی شان مسجد کرہون تعمیٖر انشاءاللہ، عالی شان مسجد کرہون تعمیٖر رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ أزۍ کرہو أسۍ شروٗعات چندٕچ، اگر تُہۍ یژھِو أزۍ کرہو، مگر بہٕ چھُس مُنٲسِب زانان تمہِ دۄہ کرو بوٚڑُے پہم، ییٚمہِ دۄہ أسۍ شروٗعات کرو۔ تمہِ دۄہ تھاوو نہٕ محدوٗد یہِ یِمنٕے افرادن پٮ۪ٹھ کینٛہہ۔ تمہِ دۄہ کرٕ بہٕ خورشید صٲبس، اشرف صٲبس، فاروق صٲبس، باقٕے ذِمہٕ دارن گُزٲرِش، تمہِ دۄہ حض سٲززیو اسہِ سادٮ۪ن انشاءاللہ۔ تمہِ دۄہ انہوکھ ویلی ہٕنٛدۍ مُسلمان، ییٚمہِ دۄہ ییٚتہِ مسجدِ نٔو سنگِ بُنیاد ترٛاوو، یعنی نٔو اکھ تعمیٖر انو عملہِ اندر انشاءاللہ۔ اگر رۄبہٕ سُنٛد یژھُن آسہِ، أکسٕے دۄہس اندر گژھن تِم سٲری خواب شرمندٕ تعبیٖر، یِم اسہِ مسجد ہٕنٛدۍ وٕچھمٕتۍ آسن، رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ بیٚیہِ اکہِ پھِرِ چھُس بہٕ ییٚمہِ کٮ۪ن انتظامیہ کٮ۪ن افرادن ہُنٛد، امام محترم سُنٛد، صدر حلقہ سُنٛد، باقٕے ذمہٕ دارن ہُنٛد، ناظم ضلع سُنٛد، پننٮ۪ن تمام یِمن مہمانن ہُنٛد مشکوٗر ممنوٗن۔ أسۍ ہیٚکہِ نہٕ تۄہہِ مہمان نوٲزی تمہِ انداز کٔرِتھ۔ البتہ اگر 10-12 ترامہِ ییٚتے رُکہِ ہن آز، خورشید صٲبن ووٚن راتھ، دوٚپُن، کھۄڈوٕنِس چھِ اللہ تعالیٰ ہن برکت کٔرمٕژ۔ اسہِ تہِ چھِ، أسۍ چھِ غریٖبٕے پہمتھ، مگر تھوڑا چھِ اسہِ تہِ اللہ تعالیٰ ہن یہِ حٮ۪س دیُتمُت۔ اگر 10-12 ترامٮ۪ن سُم مُسلمان ییٚتے آز ٹھہرِ ہن، اسہِ تہِ دی ہن مہمان نوٲزی ہُنٛد شرف، یِم زن دوٗرِکۍ مُسلمان چھِ، أسۍ تہِ گژھہو خۄش۔ انشاءاللہ العزیز چھِ أسۍ سٮ۪ٹھاہ زیادٕ خۄش اگر تُہۍ آز راتس اسے نِش ٹھٔہرِو۔ رۄب کٔرِوٕ دیٖن و دُنیا آباد۔ اللہ تعالیٰ کاسہِ تُہنٛز غم تہٕ پریشٲنی، ییٚمہِ ملتٕچ غم تہٕ پریشٲنی۔ اللہ تعالیٰ کرِ سارنٕے مُسلمانن پننِس خیر و برکتس اندر جاے، پننِس فضل و احسانس اندر جاے۔ آسمٲنی آفاتو نِش دی نجات، زمینی آفاتو نِش دی نجات، غٲیلاتو نِش دی نجات، وٲرِداتو نِش دی نجات۔ یِم اسہِ جٲیز حاجات تِم کرِ روا پروردگار۔ یِم اسہِ بیمارِ چھِ، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یتھ گامس منٛز یِم گُزریمٕتۍ وُنیُک تامتھ واریاہ گُزرے میانہِ غیر موجودگی اندر تہِ، حالٕے گُزرو پرے صٲب تہِ، سارنٕے ہٕنٛدٮ۪ن امواتن منٛگو رۄبِ کائناتا، سارنٕے ہٕنٛز قبر کر پرنور، سارنٕے ہٕنٛز لحد کر پرنور۔ ہوٚکھ چھُ کُرسی پٮ۪ٹھ بِہِتھ عبدالجبار صٲب، پروردگارا أمِس تہِ کر شفا۔ أکۍ مُسلمانن چھُ 1000 رۄپیہِ دیُتمُت نذرانہٕ مسجد شریفس، خوشی چھس کٔرمٕژ رۄبِ کائناتن عطا، تۄہہِ تہِ کٔرنو خوشی عطا، تُہنٛدۍ طمع تہِ أنِن جمع۔ اللہ تعالیٰ کٔرِن بے اولادن اولاد صالح عطا۔ مےٚ چھُ پنُن اکھ گوٚبُر عزیز ہمسایہِ گامُک چشمن برونٛہہ کنہِ وٕنکیٚنس، وٕنکیٚنس چھِ دِل نرم تۄہہِ تہِ تہٕ مےٚ تہِ۔ سٮ۪ٹھاہ دیٖندار، سۄ میٲنۍ کوٗر تہِ چھِ سٮ۪ٹھاہ دیٖندار، مگر واریاہ کال ہٮ۪تھ چھِ تِم اولاد سٕنٛدِ نعمت نِش محروٗم۔ تٔمِس چھُ میون واریاہ زیادٕ حیا، تٔمۍ ہیوٚک نہٕ مےٚ زٕہٕے ؤنِتھ۔ مگر تٔمۍ سُنٛد وٕچھنُے چھُ مےٚ ونان، أمِس چھُ أنٛدرٕے یہِ اکھ خواب اکھ، مےٚ گوٚژھ اللہ تعالیٰ اولاد سٕنٛز نعمت عطا۔ منٛگِو از پننِس رۄبس وژھِ وٲنجہِ، دپُس، اے میانہِ رۄبہٕ، ژٕ چھُکھ 80 وُہرِس، 90 وُہرِس خلیل الرحمانس گوٚمُت اولاد دِوان، أمِس میانہِ کورِ تہِ کر اولاد سٕنٛز ڈٲلۍ عطا، اولاد سٕنٛز نعمت عطا۔ پروردگارا، یِم وُنیُک تامتھ کورِ چھِ با نکاح بے اولاد چھِ، اولاد صالح کرُکھ عطا۔ یتھ گامس چھِ واریاہ رٕتۍ جوان، یِمن اللہ تعالیٰ ہن چھُ دیٖن کوٚرمُت عطا، فہمِ دیٖن کوٚرمُت عطا، فہمِ دیٖن کوٚرمُت عطا، سٮ۪ٹھاہ شوق تھاوان دیٖنُک۔ أسی زِٹھۍ گٔے نہٕ تِمن یہِ پیاس بُجاوان کینٛہہ۔ تِمن کرٕ بہٕ گُزٲرِش، برٛٮ۪سوارِ دۄہ چھُ آسان اسہِ اجتماع ہفتہٕ وار بلال احد مسلک جماعت۔ اتھ اجتماعس اندر ٲسِو شرکت کران، ییٚتہِ درسِ قرآنٕچ مجلس چھِ آسان۔ بہٕ تھاوٕ پننٮ۪ن جوانن نِش اُمید، یِم آسن برٛٮ۪سوارِ ہٕنٛدِس ہفتہٕ وار اجتماعس اندر شمولیت کران۔ یِم خاندار چھِ پتھ روزان، یِمن واریاہ کال چھُ ووتمُت یتھ منہجس سۭتۍ پنٕنۍ وابستگی پیش کران، وُنہِ چھِنہٕ یِوان۔ وۄنۍ مہٕ وٕچھِو تُہۍ میانہِ کمزوری کُن، وۄنۍ چھِ کٔژ تام دۄہ زندگی ہٕنٛدۍ باقٕے۔ کیازِ؟ 60 پٮ۪ٹھ 70 چھو عمر، بہٕ چھُس 42 وُہُر۔ ییٚلہِ بہٕ پننہِ عمرِ چھُس سنان، امیُک مطلب گوٚو 43مِس منٛز چھُس بہٕ قدم تراون وول۔ کٔژ تام ؤری چھِ باقٕے۔ اگر 60 دی پروردگار، اگر 70 دی، تیٚلہِ تہِ چھِ واریاہ کم۔ أڑۍ چھِ 50۔ وۄنۍ مہٕ وٕچھِو تُہۍ میانہِ کمزوری کُن، وۄنۍ کٔرِو تُہۍ یِکوَٹ اتھس سۭتۍ اتھٕ رلٲیِتھ، پھیٚکِس سۭتۍ پھیوٚک رلٲیِتھ، یُس گام کٔرِہُن دیٖنہٕ سۭتۍ آباد۔ دٔپِو انشاءاللہ، دیٖنہٕ سۭتۍ آباد۔ واریاہو کورٮ۪و پننہِ ہمشیرن 200 رۄپیہِ دِتمٕتۍ، باقٕے ہمشیرو حُکم کوٚرمُت دُعا خٲطرٕ، باقٕے ماجو، باقٕے بُزرگو، باقٕے جوانو۔ پروردگارا، واریاہ جوان چھِ یتھ گامس اندر، یتھ مجلس اندر، یِم پٔرِتھ لیکھِتھ بے روزگار، رُت روزگار کرُکھ، حلال روزی کرُکھ عطا، پننہِ ڈیرٕ کرُکھ سیر۔ پروردگارا، واریاہ بیمار چھِ رشتہٕ دٲری اندر تہِ۔ مےٚ چھُ یاد، پرے صٲبس چھِ، أسۍ چھِ بیٚنہِ ونان تٔمِس سٲج۔ پروردگارا، تٔمِس تہِ کر شفایہِ کاملہ عطا، تٔمِس تہِ کر شفایہِ عاجلہ عطا۔ یتھ گامس منٛز تہِ چھِ واریاہ بیمار عبدالجبارس سان، یِم وٕنکیٚنس بر بستر چھِ، أڑۍ چھِ آوُٹ آف سٹیشن زیر علاج، یِم باقٕے سٹیٹن اندر چھِ زیر علاج، تِم سارے ماجہِ چھِ اسہِ زیر نظر۔ پروردگارا، از کرُکھ شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا۔ یِم ہسپتالن منٛز بیمار، تِمن کر شفا۔ پروردگارا، أسۍ سٲری چھِ عیال بار۔ پروردگارا، سٲنِس عیالس کر ہدایت، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ اسہِ چھُ غلط گوٚمُت واریاہ پننہِ زندگی اندر، پرنس اندر، وۄتھنس اندر، بیہنس اندر۔ پروردگارا، سانٮ۪ن کبیرہ گۄنہن کر مغفرت، صغیرہ گۄنہن کر مغفرت، سٲنۍ جٲیز حاجات کر روا۔ یہِ علاقہٕ کرُن عبداللہ آباد، یہِ بستی کرُن عبداللہ آباد، یہِ گام کرُن عبداللہ آباد، یہِ سٲرٕے وادی کرُن عبداللہ آباد۔ یور یِنہٕ والٮ۪ن ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، یِہنٛدٮ۪ن قدمن بخش قبولیت، یِہنٛدٮ۪ن دُعاہن بخش قبولیت، سانٮ۪ن دُعاہن بخش قبولیت۔ پروردگارا، مےٚ تہِ چھِ کینٛہہ مسٲیل یِم نہٕ بہٕ ژےٚ بغٲر کٲنٛسہِ ہٮ۪کہٕ ؤنِتھ، مٲلِس ماجہِ تہِ ہٮ۪کہٕ نہٕ ؤنِتھ، مگر ژٕ چھُکھ علیم بذات الصدور۔ پروردگار، تِمن مسٲیلن منٛز چھُکھ ژٕے اندٕ بوٚر کرن وول۔ پروردگارا، میٲنۍ پریشٲنی تہِ کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ پروردگارا، مےٚ پوش ناو یتھ گامس، مےٚ پوش ناو یتھ وادی۔ پروردگارا، مےٚ ہےٚ دیٖنٕچ خدمت۔ پروردگارا، میٲنۍ الفاظ کر پننہِ دربار قبول۔ یتھ گامس منٛز یِم باقٕے خطبا چھِ، باقٕے عزیز میٲنۍ چھِ، یا یتھ مجلس منٛز یِم باقٕے ذمہ دار چھِ، خورشید صٲبس، فاروق صٲبس، اشرف صٲبس سان، باقٕے خطبا چھِ یتھ مجلس اندر، واریاہ خطیب چھِ مےٚ نظرِ گژھان، یِہنٛز خدمت تہِ کر پننہِ دربار قبول، یِہنٛدٮ۪ن قدمن تہِ کر استحکام عطا، یِمن تہِ ہےٚ دیٖنٕچ کٲم۔ پروردگارا، یِہنٛدِس وننس تہِ کر اثر عطا۔ پروردگارا، یِمن تہِ کر اخلاص عطا۔ یِم بوزن وٲلۍ چھِ اَسہِ، یِہنٛدِ سۭتۍ سٲنۍ مجلس چھِ رونق افزا بنان، یِہنٛدِ سۭتۍ سانہِ مجلس چھِ شوٗب۔ بوزن والٮ۪ن ہٕنٛدِس عزتس کر ہُرٮ۪ر۔ پروردگارا، یِہنٛدٮ۪ن غمن کر رسید، سانٮ۪ن غمن کر رسید، سانٮ۪ن پریشٲنین کر رسید۔ از چھِ آمٕتۍ أسۍ پتھر پیٚمٕتۍ چانہِ دربار، دکہٕ زد چانہِ دربار۔ از چھِ ییٚتہِ آمٕتۍ سٮ۪ٹھاہ بے عزت گٔژھِتھ اورٕ، عزت دِنہٕ وول چھُکھ ژٕے۔ أسۍ چھِ آمٕتۍ سٮ۪ٹھاہ پریشٲنی ہٮ۪تھ چانہِ دربار۔ أسۍ چھِ آمٕتۍ سٮ۪ٹھاہ کمزوری ہٮ۪تھ چانہِ دربار۔ أسۍ چھِ آمٕتۍ پنٕنۍ مسٲیل ہٮ۪تھ، پنٕنۍ غربت ہٮ۪تھ، پنٕنۍ لاچٲری ہٮ۪تھ، پنٕنۍ بے بسی ہٮ۪تھ، پنٕنۍ نوتوٲنی ہٮ۪تھ چانہِ دربار۔ واللہ، اگر برداشت چھُ ژےٚ بغٲر کٲنٛسہِ نِش پنٕنۍ معاملات سپرد کرنس، أسۍ چھِ سٲری معاملہٕ چانے دربار کران سپرد۔ اسہِ چھے وۄمید، ژےٚ چھُتھ یونس علیہ السلامس دیُتمُت ترٛٮ۪ن انہِ گٹٮ۪ن اندر نجات، از دِکھ ژٕ یتھ جماعتس تہِ غمو نِش نجات۔ پریشٲنیو نِش نجات، ہمو نِش نجات۔ واریاہ چھِ قرض دار، واریاہ چھِ عیال بار، سٲنِس قرضس کرنکھ ووت۔ تٔمِس متعلق ووٚنُم، تٔمِس میانہِ ماجہِ تہِ کر شفایہِ کاملہ عطا، یِم باقٕے بیمار چھِ تِمن تہِ کر سارنٕے شفایہِ کاملہ عطا۔ میانہِ ذٔریعہٕ ووت میانٮ۪ن والدینن تکلیف، بہٕ چھُس انتہٲیی زیادٕ شرمسار۔ خورشید صٲبس ووت، جماعتس ووت میانہِ ذٔریعہٕ تکلیف۔ پروردگارا، تِم دۄہ مہ ہاو زانٛہہ ییٚتہِ اور میانٮ۪ن والدینن، کٲنٛسہِ ہٕنٛدٮ۪ن والدینن، یِم اتھ سفرس اندر مےٚ سۭتۍ وُنہِ چھِ أتھۍ سفرٕ زندگی اندر، تِم کرُکھ آزاد، تِم کرُکھ آزاد، تِم کرُکھ آزاد۔ یِمو اتھ اندر تۄہہِ ہیو مسلمانو، خطیب محترمن، امام محترم، ییٚمہِ گامچہِ کورِ، ماجہِ، ہمشیرِ، بلا لحاظ مسلک و جماعت، یِم پرٛٮ۪تھ جمعہ آسہٕ پننہِ طرفہٕ 10 رۄپیہِ، 15 رۄپیہِ، 100 رۄپیہِ نذرانہٕ سوزان مسجد شریفس۔ اسہِ چھُ پنُن گوٚبُر وٕنکیٚنس مصیبتس اندر گرفتار۔ تِمن اوس پنُن مصیبت مشرف گوٚمُت، مگر بہٕ اوسکھ یاد۔ پروردگارا، بہٕ چھُسے تِمن ماجن، کورٮ۪ن، ہمشیرن، بزرگن، باین متعلق کران دعا۔ ہمیشہ تھاوُکھ مصیبت نِش دوٗر، ہمیشہ کرُکھ خوشی عطا، ہمیشہ کرُکھ کامیٲبی عطا۔ پروردگارا، واریاہ میٲنۍ گوٚبٕرۍ، یِم واریاہن دۄہن اندر ٲسۍ ودٕ ودٕ کران، منٛگہٕ منٛگہٕ کران میانہِ رِہٲیی خٲطرٕ، وٕنکیٚنس چھُس بہٕ حق تھاوان تِہنٛدِ دعا خٲطرٕ۔ پروردگارا، تِمن یُس تہِ حاجت سُہ کٔرزٮ۪کھ روا۔ پروردگارا، تِمن یُس تہِ حاجت سُہ کٔرزٮ۪کھ روا۔ یِمن امہِ خٲطرٕ کھۄرن پونوٕ گٔے، واریاہ تکلیف کوٚرُکھ برداشت میٲنِس خورشید صٲبس سان، طارق صٲبس سان، باقٕے میانٮ۪ن محترمن سان، أمِس میٲنِس آصف گوٚبرس سان، سارنٕے مسلمانن سان۔ پروردگارا، یِمن سارنٕے ہٕنٛدۍ قدم کر پننہِ دربار قبول۔ یِم سٲری جماعتن چھُسے بہٕ احسانس منٛز اوٚنمُت، بہٕ ہٮ۪کے نہٕ یِہُنٛد احسان نکھٕ وٲلِتھ۔ ژٕے چھُکھ یِمن نعم البدل دِنہٕ وول۔ پروردگارا، یِمن کٔرزِ تِمن لمحاتن بدل سٮ۪ٹھاہ رٕژ مٔزوٗرۍ نصیب، سٮ۪ٹھاہ رُت اجر کٔرزٮ۪کھ نصیب۔ پروردگارا، ییٚتہِ اور دیٖزِ اَسہِ یِتھِ مصیبت نِش نجات، یِتھیو آفات و بلیاتو نِش نجات۔ پروردگارا، اَسہِ سارنٕے ہٕنٛدۍ حاجات، اَسہِ سارنٕے ہٕنٛدۍ طمع أنزِ جمع۔ یہِ کینٛژھا اَسہِ مشرف گوٚو تہِ کٔرزِ پانے عطا۔ یہِ کینٛژھا نہٕ اَسہِ یاد روٗد دعا منٛگُن تہِ کٔرزِ پانے قبول۔ یہِ اَسہِ موٚنگُے تہِ کٔرزِ پننہِ دربار قبول۔ بڑِ پایہِ کٔرزِ اَسہِ سکرات الموت کٔرزِ آسان۔ کۄٹھٮ۪ن ہُنٛد ہوش تھٲیزِ باقٕے، چشمن ہُنٛد گاش تھٲیزِ باقٕے، اولادن تھٲیزِ نہٕ ماتحت، کٲنٛسہِ تھٲیزِ نہٕ مرنہٕ کِس وقتس تام ماتحت۔ پننہِ کۄٹھہِ تھٲیزِ، پننہِ گاشہِ تھٲیزِ، پننہِ پکنہٕ تھٲیزِ، پننہِ وٕچھنہٕ تھٲیزِ۔ سٲنِس عبادتس کٔرزِ قبوٗلیت، سٲنِس منٛگنس کٔرزِ قبوٗلیت۔ اَسہِ ترٛٲیزِ نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن شانن پٮ۪ٹھ، اَسہِ ترٛٲیزِ نہٕ کٲنٛسہِ ہٕنٛدِس مدتس پٮ۪ٹھ۔ اَسہِ کٔرزِ پٔتِم لمحات سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ یِمو یتھ دعوتس یپٲرۍ چھُ سگ دیُتمُت ابتدا پٮ۪ٹھ، ناو ہٮ۪نہٕ بغٲر، ژٕ چھُکھ زانان واریاہ چھِ عالمِ برزخس اندر یِم أسۍ پھیٚکۍ بٔنِتھ ٲسۍ، تِہنٛز قبر کٔرزِ پُرنوٗر، تِہنٛز لحد کٔرزِ پُرنوٗر۔ پروردگارا، امہِ بغٲر تہِ یِم باقٕے مومنات گُزریمٕژ، تِہنٛز قبر کٔرزِ پُرنوٗر، تِہنٛز لحد کٔرزِ پُرنوٗر۔ لۄکٕٹۍ کینٛہہ بچہِ گُزرے اسہِ، یتھ اندر پنُن رئیس گوٚبُر، یُس اسہِ پرٛٮ۪تھ شبس اوس آسان، پرٛٮ۪تھ شبس اندر اوس آسان مسجد اندر حٲضِر، ییٚمہِ ساتہٕ أسۍ پانٛژھ شب ٲسۍ کران، مگر وٕنکیٚنس چھُنہٕ سُہ گوٚبُر اسہِ اندر موٗجوٗد۔ تٔمۍ سُنٛد مول موج چھُ قیامتِ صغریٰ گوٚمُت لبن۔ ژٕ چھُکھ صبر دِنہٕ وول۔ أمِس میٲنِس گوٚبرٕ سٕنٛز قبر تہِ کٔرزِ پُرنوٗر، لحد کٔرزِ پُرنوٗر۔ امہِ بغٲر تہِ یِم باقٕے جوان، باقٕے گوٚبٕرۍ، باقٕے لۄکٕٹۍ یا بٔڑۍ چھِ گُزریمٕتۍ، تِمن سارنٕے کٔرزِ مغفرتس اندر جاے، یتھ جماعتس کٔرزِ مغفرتس اندر جاے۔ یِم اسہِ یہِ میڈیا سیل چھِ پرٛٮ۪تھ جایہِ یِوان، یُتھ نہٕ تُہۍ ؤنِو بہٕ چھُس یِمن ونان، تتھ چھُم رۄب گواہ۔ بہٕ چھُس نہٕ کٲنٛسہِ ونان میون ریکارڈ کٔرِو۔ البتہ یِم چھِ دپان أسۍ تہِ بناوہا پننہِ خٲطرٕ یہِ توشے آخرت صدقے جاریہ، اگر کٲنٛسہِ نِش کتھ واتہِ ہے۔ چھُ یِمن سارنٕے ہٕنٛز خدمات کٔرزِ پننہِ دربار قبول، یِمن تہِ کر دِن دُگنی رات چُگنی ترقی عطا۔